الحمد لله وكفى والصلاة والسلام على نبي المصطفى نبينا محمد وآله وصحبه أجمعين، أما بعد. قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا استعينوا بالصبر والصلاة إن الله مع الصابرين. سامعیٖن و ناظریٖن، رۄب کٔرِنو تۄہہِ پننِس رحم و کرمس اندر جاے۔ بہٕ چھُس آز گۄڈنِکہِ لٹہِ تۄہہِ برونٛہہ کنہِ کٲنٛسہِ بٮ۪مار سٕنٛدِ حوالہٕ عرض داشت کران۔ یہِ چھُ تیُتھُے بٮ۪مار ییٚمۍ بہٕ مجبوٗر کوٚرُس تۄہہِ برونٛہہ کنہِ پنُن دامن پھٔہلاونس۔ یہِ چھُ سالک ریاض صٲب، تیلون اچھبلس اندر روزان، ییٚمِس قریباً 4 رٮ۪تھ گٔے صورہ میڈیکل انسٹیٹیوٹس اندر۔ یِم زن اتِکۍ غیوٗر مُسلمان چھِ، تِمو کریاو پننہِ طور یہِ کینٛژھا وُنیُک تامتھ اتھ خرچہ جات آو، مگر وۄنۍ چھِ میڈیکلی یِم ونان أمِس حض چھُ بون میرو ٹرانسپلانٹ، یتھ تُہۍ زانان چھِو اتھ کوٗتاہ خرچہٕ چھُ وُنکیٚنس لگان۔ یِم گٔے مجبوٗر مےٚ ذٔریعہٕ قومس برونٛہہ کنہِ دامن پھٔہلاونس۔ اگر تُہۍ صرف مُسلمان یِم زن سٲنۍ گُزٲرِش بوزن، یِمو پنُن ماضی چھُ وُنیُک تام سٮ۪ٹھاہ روشن تہٕ تابناک کوٚرمُت پیش، تعاونوا علی البر والتقویٰ ہس تحت، تہٕ اکھ غریٖب تہٕ لاچار تہٕ بے بس آسنہٕ کِس صوٗرتس اندر اگر تُہۍ پنٕنۍ معاونت وُنکیٚنس پننہِ بساط مُطابق أمِس بٮ۪مار سٕنٛدِس حقس اندر پیش کٔرِو، اللہ تعالیٰ ہن چھُ وعدٕ کوٚرمُت، اکھ کرہو بہٕ تۄہہِ ہمو تہٕ غمو نِش آزاد، بیٚیہِ کرہو تۄہہِ بہٕ یِتھیو آزمٲیشو نِش آزاد۔ اسہِ سارنٕے چھُ حُکم، ییٚلہِ تُہۍ یُتھ بٮ۪مار یا یُتھ کانٛہہ آزمٲیشہِ وول ٲسِو وُچھان، تمہِ ساتہٕ ٲسۍزیو دُعا کران، الحمد لله الذي، الحمد لله الذي عافاني مما ابتلاك۔ شُکر بٔنِن تٔمِس رۄبِ کائناتس، ییٚمۍ نہٕ مےٚ یہِ آزمٲیش چھِ ترٲومٕژ۔ ییٚمِس ریاض صٲبس یہِ آزمٲیش چھِ، یہِ چھُ انتہٲیی زیادٕ وُنکیٚنس مغموم حالتس اندر، مجبوٗر حالتس اندر، لاچار حالتس اندر۔ اگرچہِ کٕہٕنۍ تہِ باغیرت مُسلمان چھُنہٕ یژھان عوام الناسس برونٛہہ کنہِ پنُن پان فقیرانہٕ کردارس اندر پیش کرُن، مگر اولاد چھِ سۄ نعمت، إن الولد مبخلة مهجنة محزنة۔ اولاد چھُ بخیل تہِ بناوان، بُزدِل تہِ بناوان، جٲہِل تہِ بناوان۔ اولاد چھُ ودناوان۔ اولاد سٕنٛدۍ دٲدۍ ووٚد محمد رسول اللہ صلی اللہ علیہ وسلم۔ اولادن ودنو محمد عربی صلی اللہ علیہ وسلم۔ ییٚلہِ زن صحابہ گٔے حیران، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدیو چشمانِ مبارکو کیازِ چھُ اشکِ مبارک وسان؟ تِمو فرموو، مےٚ چھُ جُدا گوٚمُت پنُن اولاد۔ یہِ چھُ وُنکیٚنس اکھ اولاد یُس بیمار چھُ، ییٚمِس بون میرو ٹرانسپلانٹ چھُ۔ اتھ سلسلس اندر چھِ عوام الناسس برونٛہہ کنہِ گُزٲرِش یِوان کرنہٕ۔ گوٚبرو، عزیزو، ماجو، کوریو، ہمشیرو، ییٚمِس تام یہِ آواز واتہِ، کٕہٕنۍ روٗزِو نہٕ پتھ۔ یہِ سالک گوٚبُر چھُ معصوم، أمِس چھُ وُنکیٚنس تُہنٛدِ تعاونٕچ ضروٗرت، ییٚمِس زن انتہٲیی زیادٕ تۄہہِ تہٕ مےٚ وُنیُک تامتھ تہِ دُعاہن منٛز جاے دِژ۔ آز دیٖہُس پننِس مالس منٛز تہِ جاے، انشاءاللہ۔ کانٛہہ 500، کانٛہہ 1000، کانٛہہ 10,000، کانٛہہ 5000۔ قریباً چھِ یِم 20 لچھ رۄپیہِ وُنکیٚنس اسہِ جمع کرٕنۍ۔ مےٚ چھِ پوٗرٕ وۄمید، ییٚمۍ قومن چھُ سُہ غٲرت ہوومُت۔ کشتواڑٕکۍ مُسلمان گٔے وننہٕ خٲطرٕ تیار، وۄنۍ مت سوٗزتو یور ریلیف۔ أسۍ گٔے الحمدللہ شِکم سیر۔ مےٚ چھُ باسان، ییٚلہِ یہِ آواز عوام الناسس نِش واتہِ، ییٚلہِ یہِ سٲنۍ گُزٲرِش تہٕ التماس عوام الناسس نِش واتہِ، مےٚ چھُ باسان، اکہِ ہفتہٕ بعد دِمو أسۍ صدائے حق کہِ وساطتٕے تۄہہِ یہِ خوشخبری۔ بیٚیِس جمعہس پٮ۪ٹھ گوٚژھُس بہٕ یہِ خوشخبری دِنس منٛز جمعہ کِس موقعس پٮ۪ٹھ صدائے حق کہِ ذٔریعہٕ تۄہہِ نِش کامیاب و کامران سپدُن۔ تۄہہِ چھُو سٲنِس یتھ آلوس لاج تھٲومٕژ تہٕ لاج تھٲوِنو ذاتِ پاکہِ حضرت اللہ جل شانہ۔ دیٖنو یِژھو بٮ۪ماریو نِش نجات پروردگار، کٔرنو اللہ تعالیٰ آفات و بلیاتو نِش نجات عطا۔ بیٚیِس جمعہس پٮ۪ٹھ گوٚژھُس بہٕ کامیاب گژھُن، یِم اسہِ 20 لچھ رۄپیہِ جمع ٲسۍ کرٕنۍ، یتھ کیپچرس اندر آسہِ اکاؤنٹ نمبر تہِ دِتھ، یتھ کیپچرس اندر آسہِ فُل ڈیٹیل دِتھ، یہِ کمہِ بٮ۪مارِ ہُنٛد شکار چھُ، أمِس کوٗتاہ چھُ وُنکیٚنس رقم مطلوب، کم از کم 20 لچھ رۄپیہِ، زیادٕ کھۄتہٕ زیادٕ کوٗتاہ لگہِ تہِ چھُ اللہ تعالیٰ بہتر زانان۔ اے کٔشیٖرِ ہٕنٛدیو غیوٗر مُسلمانو، اے کٔشیٖرِ ہٕنٛدیو تِمو مُسلمانو، یِمو وُنیُک تام پنٕنۍ تاریٖخ چھِ تابناک کٔرمٕژ رقم۔ گۄڈٕنیُک 1000 رۄپیہِ آسہِ میون اتھ انشاءاللہ۔ مےٚ چھِ پوٗرٕ وۄمید تُہۍ تہِ کٔرِو انشاءاللہ پنُن 1000، 10,000، 5000 رۄپیہِ امہِ خٲطرٕ انشاءاللہ العزیز وُنکیٚنس وقف۔ ییٚتہِ چھِ مےٚ پنٕنۍ برادر مکرم، یِم تہِ ونن میانہِ طرفہٕ گٔے 1000 رۄپیہِ۔ مےٚ چھِ سارنٕے مُسلمانن نِش یہِ اُمید، یُس یہِ سالک ریاض صٲب چھُ، أمۍ سُنٛد زُو بچاوو أسۍ۔ بچاون وول چھُ پروردگار۔ ماتحت الاسباب آسنہٕ کِنۍ چھِ أسۍ وٕنکیٚنس فقیٖر بٔنِتھ أمِس گوٚبرٕ سٕنٛدِس حقس منٛز تۄہہِ برونٛہہ کنہِ پنُن دامن پھٔہلاوان۔ رۄبن چھُ وعدٕ کوٚرمُت، تُہۍ ہیٚیِو مدد صبرس تہٕ نٮ۪مازِ۔ أمۍ سُنٛد مول چھُ صبر تہِ کٔرِتھ نٮ۪ماز تہِ پران، موج تہِ پران، بیٚنہِ تہِ پران، پیٚتٕر تہِ پران، سورُے گام کران زارٕ پار، سورُے علاقہٕ کران زارٕ پار۔ مگر لکل داء دوا، پرٛٮ۪تھ کُنہِ دٲدِس چھُ اللہ تعالیٰ ہن دوا کوٚرمُت نٲزِل۔ یہِ دوا چھُ حٲصِل کرُن سانہِ خٲطرٕ دیٖن تہٕ سُنت۔ یِہوٚے دوا، یہِ بون میرو ٹرانسپلانٹ أمِس کرنس منٛز کم از کم 20 لچھ رۄپیہِ وٕنکیٚنس مطلوب۔ بیٚیِس جمعہس پٮ۪ٹھ گوٚژھُس بہٕ کامیاب گژھُن۔ یِم 20 لچھ گٔے جمع۔ رۄب کٔرنیو پنٕنۍ رٲچھ، پنٕنۍ حفاظت کٔرنیو ہمو تہٕ غمو نِش آزاد۔ وٕنکہِ پٮ۪ٹھٕے لٲگۍزیو یتھ، انشاءاللہ یُتھُے یہِ کلپ تۄہہِ برونٛہہ کنہِ واتہِ، وٕنکہِ پٮ۪ٹھٕے لٲگۍزیو تُہۍ اتھ اندر پنٕنۍ معاونت پیش کرن۔ رۄب کٔرِو پنٕنۍ معاونت، رۄب کٔرِو آفاتو بلیاتو نِش نجات عطا، تھٲینو خۄش تہٕ خۄشحال، دینو اللہ تعالیٰ پریشٲنیو نِش نجات، مصیبتو نِش نجات، کٔرِن سارنٕے بیمارن شفایہِ کاملہ، شفایہِ عاجلہ، شفایہِ دائمہ، ییٚمِس سالک گوٚبرس سان۔ وآخر دعوانا أن الحمد لله رب العالمين.